امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ آج بہت ٹائم کے بعد لائیو آئے ہیں ہم، سوچا کہ اپنے سبسکرائبر سے بات چیت کریں گے۔ ہمارے ساتھ چھوٹا سمیٖر ڈار جڑ چکا ہے۔ چھوٹا سمیٖر ڈار، تُہُنٛد استقبال یَتھ سٲنِس لایِو شووَس منٛز۔ شُکریہ۔ بیٚیہِ کیٛاہ چھِو تُہۍ آز وَنان؟ بہٕ چھُس وَنان، میٲنِس چینلہِ کٔرِو سپورٹ، چھوٹا سمیٖر ڈار۔ چھوٹا سمیٖر ڈار، Facebook page and also YouTube channel. چھوٹا سمیٖر ڈار ہے اس کا نام اور کافی مشہور ہے فیس بک پر۔ جتنے بھی ہمارے ویورس ہیں، ان سے گزارش کی جاتی ہے کہ اس ویڈیو کو زیادہ سے زیادہ شیئر کریں، تاکہ ہر ایک تک یہ ویڈیو پہنچنا چاہیے۔ السلام علیکم۔ وعلیکم السلام بھائی۔ چھوٹا سمیٖر ڈار ہمارے ساتھ موجود ہے، جو آپ یہاں پہ دیکھ سکتے ہو۔ بہت فیمس ہے فیس بک پر، آج کل یہ ایکٹیو ہوتا ہے کافی۔ آج بہت ٹائم کے بعد میں لائیو آیا ہوں، کیونکہ چینل جو ہے ڈیمونیٹائز ہوئی ہے۔ بھائی الحمدللہ، آپ ٹھیک ہو؟ اچھا، فیصل احمد کبار۔ یہ فیصل بھائی ہے کۄلگام سے۔ آ بھائی۔ ژٕ نہ زانہن نہٕ۔ لایِو آیے أمِس سۭتۍ۔ اَوا، لایِو آیہِ نا أمِس سۭتۍ، آ، ژےٚ چھِ پَے۔ بیٚیہِ باقٕے صحت چھا ٹھیٖک؟ چلو ٹھیٖک۔ بھائی، ہم پٹن میں ہیں، نارتھ کشمیر، پٹن، بارہمولہ۔ آج میں اس کے گھر آیا ہوں، چھوٹا سمیٖر ڈار کے، اور اس وقت ہم بھائی کی دکان پہ ہیں۔ سُہ چھُ صرف چلاوان فون۔ وٕچھِو سا، یہِ گوٚو چھوٹا سمیٖر ڈار فون چلاوان۔ سمیٖر ڈار، چٲنۍ رِکویسٹ کیٛاہ روزِ ویورن؟ بہٕ چھُس وَنان سبسکرایب، شیئر، سبسکرایب کٔرِو جلدی حظ، مونیٹایز چھِ کَرٕنۍ چینل، چینل چھِ کَرٕنۍ مونیٹایز، أمِس کٔرِو سپورٹ حظ واریاہ۔ 25 فروری گژھِ، کیٛاہ وَنان؟ تَمہِ دۄہ چھِ ایپلاے کَرُن بیٚیہِ 25 فروری۔ انشاءاللہ گژھِ۔ لیکن اَسہِ چھِنہٕ تَتھ ویٖڈیوٕے دِتمٕتۍ، أسۍ دِمو کنٹِنیوٗ وۄنۍ لایِو 5-6، ییٖتِس کالَس وۄنۍ یہِ گژھِ، بوٗزتھا؟ آ۔ تیلی عادل، ہاے۔ ہیلو بھائی، ٹھیک ہو اچھے سے؟ آز گٔے أسۍ برابر 6 رٮ۪تھ۔ ویٖڈیو نہ چھِ أسۍ بَناوان، نہ چھِ کینٛہہ، تِکیٛازِ پرٛابلِم ٲس گٔمٕژ واریاہ زیادٕ۔ پیمٮ۪نٛٹ ویمٮ۪نٛٹ چھِ پھٔسِتھ تٔتی سٲرٕے۔ انشاءاللہ ہو جائے گا، انشاءاللہ، انشاءاللہ، انشاءاللہ۔ کوٗشِش کَرو، انشاءاللہ گژھِ یَلہٕ گژھٕنۍ، باقٕے یہِ خۄدایَس آسہِ کَرُن، تی گژھِ۔ چلو بھائی، انجوائے تو ہم کر رہے ہیں انشاءاللہ۔ اور سناؤ، گھر میں سب ٹھیک ہے؟ ہاں، انشاءاللہ، آپ کو بھی سلامت رکھے اللہ تعالیٰ۔ کل میچ تھا انڈیا اور پاکستان کا، جس میں ہمارے ٹیم نے بہت اچھی جیت حاصل کی ہے۔ انڈیا نے، ایشان کشن نے بہت اچھا کھیلا ہے۔ تۄہہِ آسہِ آمُت سمجھ، وٕنکیٚس چھُنہٕ مےٚ یَتھ پٮ۪ٹھ چھُس نہٕ بہٕ پنٛنِس ٹیٖمَس تَمہِ آیہِ، وٕنکیٚس چھِ أسۍ تھاوان ییٚتھۍ سۭتۍ سپورٹ، تِکیٛازِ سوشل میڈیا کا زمانہ ہے بھائی۔ آمین۔ ایشان کشن نے بہت اچھا کھیلا کل۔ I love this batting. بہٕ زانان حسنُن، کِنٛگُن، تَتہِ چھِ سٲلِم کھسان ہیٚرِ۔ یہ دیکھیں جی، یہِ گوٚو نَرِ ہُل بورل۔ أمِس چھِنہٕ بولِنٛگٕے تَگان کَرٕنۍ۔ اِنڈیہِکۍ بالر، تِم گٔے کَل خطرناک۔ وٕچھ تھا راتھ أمِس کیٛاہ کوٚرُکھ؟ حرام، گۄڈٕنِچی وۄنۍ بارِ۔ دِتِکھ چوب، اوے چوب دِتِکھ یِمَن گۄڈٕنِچی۔ چوب دِتۍ یِمَن اِنشاٹ کِنٛگَن۔ لڑٲے گٔمٕژ، ہہ؟ کَتہِ؟ پٲکِستان، اِنڈیا۔ یہِ ہا چھِ أتھۍ یَتھ AI video بَناوان۔ اَوا، اِنڈیا ٹیٖم چھِ زبردست۔ بوٗزتھا لگیا؟ اِنڈیا ٹیٖم چھِ زبردست۔ ژٕ کَتھ چھُکھ کران سپورٹ؟ بہٕ کران اِنڈیا سپورٹ، بیٚیہِ کَتھ کرٕ؟ بیٚیہِ؟ بیٚیہِ کَتھ کرٕ؟ دِل کیٛاہ وَنان؟ پیٖسٕے۔ اَدٕ ٹھیٖک حظ چھُ۔ 1 منٹ۔ چلو بھائی، اب اس لائیو کو یہیں پہ اینڈ کرتے ہیں۔ السلام علیکم۔ السلام علیکم، دیجیے اجازت۔ اللہ حافظ۔